نہ، سوٗد منسوٗد کیٛاہ بَنیو؟ یہِ چھُ بیٚکِس جایہِ آسان۔ سورُے آو از در غٲب۔ یِمن دۄن منٛز ہاے پردٕ نار۔ اچھا۔ یِمن دۄن منٛز ہاے پردٕ نار، سورُے آو از در غٲب۔ نوٗرس تہٕ نارس کتہِ گوٚو مِلاو، سورُے آو از در غٲب۔ غٲب الغٲب پَے بوٗزمَے، از وجوٗدِ وحدت تھاہ لٲیمَے۔ نا سوٗد منسوٗد کیٛاہ بَنیٛاو، سورُے آو از در غٲب۔ نا سوٗد منسوٗد کیٛاہ بَنیٛاو، سورُے آو از در غٲب۔ کاکدن گرٛاو کٔرٕے قلمس۔ کاکدن گرٛاو کٔرٕے قلمس۔ کتھ صوٗرت بہٕ بیٛاکھ بنٲوتھس۔ کیٛاہ؟ کتھ صوٗرت بہٕ بیٛاکھ؟ کتھ صوٗرت بہٕ بیٛاکھ بنٲوتھس۔ یہِ چھُ سفید۔ اہن حظ۔ بنے نا بیٛاکھ صوٗرت؟ سیٲہیت۔ کاکدن گرٛاو کٔر قلمس، کتھ صوٗرت بیٛاکھ بنٲوتھس۔ کیٛاہ لیوٚکھ قلمن، کیٛاہ پیوس ناو؟ سورُے آو از در غٲب۔ سر کر تہٕ میٖل تہٕ قلم دانَے، یُن تہٕ گژھُن چھی بہانَے۔ سر کر تہٕ میٖل قلم دانَے، یُن تہٕ گژھُن چھی بہانَے۔ کیٛاہ لیوٚکھ قلمن، کیٛاہ پیوس ناو؟ سورُے آو از در غٲب۔ غٲب الغٲب پَے بوٗزمَے، ستن شہرن مےٚ ؤنۍ دِتمَے، ستن شہرن چھِ ستھ دٔریاو۔ سورُے آو از در غٲب۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد عتیق بٹ۔ بہٕ چھُس وقتاً فوقتاً تۄہہِ نِش حٲضِر سپدان، کینٛژن صوٗفی بُزرگن سۭتۍ مُلاقات چھُ سپدان۔ تہٕ وٕنکیٚس چھُ آمُت اَسہِ جناب محترم بانِیٲر یِمن صاحبن نِش، یِمن ناو چھُ غلام محمد ڈار، یِم گُلہٕ ڈار سۭتۍ چھِ اَتھِ یِوان۔ تہٕ جناب، ؤلِو یِمنٕے نِش بوزو یِہٕنٛز کَتھ باتھ، کیٛاہ چھُ یِہُنٛد زِندگی ہُنٛد سفر۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت چھِ حظ ٹھیٖک؟ اَصٕل۔ شُکُر تہٕ ثنا، حمد تہٕ ثنا، صلی علی سیدنا محمد۔ اچھا باب، ابتداہَس منٛز ؤنۍ تو تُہۍ پَنُن ناو، تُہۍ زامٕتۍ کَتہِ چھِو، روزان کَتہِ چھِو تہٕ پیٖر کیٛاہ چھُو تۄہہِ حٲصِل کوٚرمُت؟ ابتداہَس کیٛاہ حظ چھِ اَسہِ مول یُس اوسمُت، سُہ چھُ اوسمُت کیٚمہ۔ اچھا۔ پَتہٕ ژامُت سُہ یورٕ گَرِ پٮ۪ٹھ، شارٹ کَتھٕے۔ پَتہٕ اوسمُت تٔمۍ سُنٛد مول تہٕ اَتھ لٲنہِ منٛز۔ اچھا۔ سون ییٚتہِ روزان بانیٲر، بانیٲری شرقی، بانیٲری شرقی۔ اہن حظ جناب۔ مےٚ چھُ ناو غلام محمد ڈار اصلی، وَنان چھِم گُل ڈار۔ گُل ڈار سۭتۍ چھُو تُہۍ اَتھِ یِوان۔ اچھا، اَتھِ یِوان۔ اچھا۔ مشہوٗر چھُ گُل ڈار صٲب۔ اہن حظ، مٲلِس چھُ ناو احمد۔ اچھا، احمد ڈار۔ آ، احمد ڈار، غلام محمد ڈار، ولدِ احمد ڈار۔ جناب، اَسہِ چھُ واریاہ کالُک اوسمُت یہِ پَتہٕ وَتہٕ، اچھا۔ کٲشِر پٲٹھۍ۔ مطلب واریاہ مان ژٕ ژھٮ۪ن تہِ گوٚمُت۔ پَتہٕ کوٚر قۄدرَتَن یٲری، مگر بہانہٕ گوٚو، بَب شُکرِنۍ بَنیٛاو مےٚ عنایت۔ اچھا۔ خوابَس منٛز۔ اچھا، پَتہٕ کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو، یہِ چھُ زیوٗٹھ مسلہٕ آسان، یہِ ژھوٚٹہِ ژٔٹِتھ۔ تَتہِ بَنیٛاو مسلہٕ تہٕ مےٚ گَنیٛاو۔ پَتہٕ اوس جناب محترم ییٚتہِ کمل صٲبِ بارس حٲضِر۔ تۄہہِ کیٛاہ گَنیو أتھی عشق؟ عشق، آ۔ اچھا، اچھا۔ اَصلی گَنیٛاو نہٕ، کمل صٲب بارس اوس جنتھٕے، بہٕ اوسُس خلقَن وَنان، ہے، کمل صٲبا، کمل صٲبا۔ پَتہٕ گوس بہٕ اَکہِ دۄہ حٲضِر۔ اچھا۔ أمۍ تیزٕے پَہَن اوس تِژھ لیٚکھ کَڑان۔ بہٕ وَنہٕ سُہ لیٚکھ، أمۍ کٔڑ لیٚکھ، دوٚپُن، خلقَن پَران واز، پانہٕ کَتہِ ہیٚکہِ؟ اچھا۔ تہٕ مۄخصر بہٕ گوس برونٛہہ کُن، کٔر مےٚ سلامات، اَتہِ چھِ وَنان بیٚیہِ، خلقَن پَران واز، پانہٕ نہٕ کَران کینٛہہ۔ اچھا۔ کیٛاہ؟ زَن اوس سُہ اَتہِ ہَسان، اَتہِ پیوٚو مےٚ یہِ عشق، چھُنہ نظر، نظرِ گٔے یِہٕنٛز۔ آ، نظرِ عنایت۔ اچھا۔ اچھا، یہِ بے ادبی معاف، کیٛاہ فرموو تۄہہِ یِہُنٛد ناو؟ بارس صٲب، کمال صٲب بارس۔ کمال صٲب بارس۔ یہِ اوسا جنابِ محترم باہوشن منٛز کِنہٕ یہِ اوس فنا فی اللہ؟ نہ حظ، فنا فی اللہ، یِم ٲسۍ چرس اوس چٮ۪وان۔ اچھا، چرس اوس، دام اوس چٮ۪وان۔ اہن حظ، دام اوس چٮ۪وان۔ ییٚلہِ فنا فی اللہ اوس، تیٚلہِ چھُ موتٕے اوسمُت۔ ہے، گرم ووت یَتھ وَنان تَتھ۔ فنا فی اللہ چھُ اوسمُت۔ آ۔ فنا فی اللہ نہٕ کینٛہہ، یُس نہ سُہ ننٛگہٕ پھیران، نہ، نہ۔ نہ، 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 گوٚو فنا۔ با حساب اوس۔ کَتھ اوس کٲنٛسہِ سۭتۍ کران؟ ہے، اَصٕل پٲٹھۍ حظ اوس کران کَتھ۔ اچھا۔ البتہ زیادٕ اوس نہٕ ہُم کَتھ کران، فضوٗل کَتھٕ۔ اچھا۔ تَس ٲسۍ ہوٗنۍ تَتہِ آسان واریاہ، تِم اوس ناو الگ گَلو کوٚرمُت مۄکھتی، رٲتی۔ یُس آرام کَرِ ہے، سُے اوس حٲضِر۔ حٲضِر گژھان۔ اچھا، یہِ کَتھ جایہِ اوس؟ یہِ اوس ییٚتہِ، کیٛاہ حظ اوس، تِلوانی نِش، تِلوانی۔ بَسُنُے۔ کَتھ جایہِ تِلوانی؟ حٲجنہٕ۔ اچھا، حٲجنہٕ، حٲجنہٕ۔ کنزس سۭتۍ اوس آسان یہِ بِہِتھ۔ اچھا، پَتہٕ کۄس کَتھ گٔیو تۄہہِ أمِس سۭتۍ؟ بس یُتُے یوت ووٚن تٔمۍ، ییٚمہِ لیٚکھ کٔڑ، بس مےٚ گنیٛاو یِہوٚے نا عشق۔ اچھا۔ یہِ چھُنہ آسان نظرِ نگاہ چھُ مردِ مومِن چھُنہ۔ مردِ مومِن چھِ نظر کران، یہِ چھُ اِنسان۔ یہِ چھُ آسان اَتی۔ گوٚو مےٚ پَتہٕ وارٕ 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 تہٕ گوس بہٕ پَتہٕ بٔتھۍ سۭتۍ۔ پَتہٕ اوسُس بہٕ کران 1977 منٛز اِنقلٲبی شٲعری۔ اچھا۔ بے شُمار۔ دۄہَس اوسُس بہٕ پانٛژھ تہِ شےٚ تہِ وَنان۔ کۭتِس ٹایمَس لگ بگ پَتہٕ ٲسۍ؟ واریاہَس کالَس۔ پَتہٕ سَنیٛاس بہٕ اَکہِ دۄہ اَتھ کَتھ اَتھ۔ مےٚ پیوٚو حدیث مُبارک یاد۔ حدیث مُبارک پیوٚو مےٚ یاد۔ مےٚ دوٚپ، خۄدا، ٹٲٹھۍ نبیَن چھُ فرمومُت، یُس کٲنٛسہِ خوش آمدیدی کَرِ برٛونٛہہ کَنہِ، یہِ ہسا چھُ کران أمِس قتل۔ کیٛاہ چھُ کران؟ قتل۔ تہٕ بیٚیہِ چھِ گژھان ریاکٲری منٛز۔ اَتہِ ژھُن مےٚ ٹَکھ کٔرِتھ۔ اچھا۔ کِتابٕے کٔر مےٚ بنٛد۔ اَتھ منٛز یہِ شٲعری کٔر تٔتھی۔ آ، اَتہِ نَسا۔ مےٚ دوٚپ، نہ، یہِ چھَنہٕ کَتھ کینٛہہ۔ تعریٖفو خٲطرٕ چھُ آمُت صرف جناب محمد عربی صلی اللہ علیہ وسلم۔ خداوند کریم، خداوند کریم چھُ تعریٖفٕے تہٕ باقٕے چھُنہٕ آمُت اِنسان، عام اِنسان تعریٖفو خٲطرٕ کینٛہہ۔ بَنیٛاو مےٚ عشق۔ نہ، ولی کٲمِل حظ چھِ آمٕتۍ، دوس غوث حظ چھِ آمٕتۍ۔ آے، آے، تِمے آے، بہٕ کَتہِ چھُس وَنان تِم؟ بہٕ چھُس وَنان یہِ زَن مطلب عشق۔ مےٚ بَڑیٛاو أتی عشق۔ اچھا۔ بس، مےٚ ژھُن پیٖر تہِ اَتہِ، اَتھ اوس مےٚ اَکھ پیٖرا اَکھ زیٖٹھ دِلیا، سُہ وَنہٕ نہٕ کینٛہہ۔ سُہ اوس اِمامت تہِ کَران، یہِ ژھُن مےٚ اَتی ترٛٲیِتھ یہِ تہِ۔ اچھا۔ یہِ لَگہِ نہٕ اِمام تہٕ یہِ لَگہِ نہٕ پیٖر مےٚ۔ گوس بہٕ بدل جٲلَس۔ مےٚ دوٚپ، پروردگارا، اگر کانٛہہ میٛانہِ قٕسمت چھی، کیٛازِ مےٚ اوس ازلے اَتھ زیٖر اَمِچ۔ اچھا۔ سُہ سوزُن مےٚ گرے۔ اچھا، اچھا، اچھا۔ بَچہِ گژھِ خام۔ گوٚو لاے اوسوٕ تۄہہِ ازلے؟ ہے، ازلے حظ۔ بہٕ اوسُس 1977 منٛز کران شٲعری۔ بہرحال، کوٚر خۄدایَن پَتہٕ عنایت۔ کیٛاہ کوٚرُن عنایت؟ سوپورَس روزان راج صٲب، کٔدلَس پٮ۪ٹھ۔ اچھا۔ أمۍ تہِ کوٚر نظرِ ثٲنی۔ اچھا۔ آ، یہِ تہِ اوسا فقیٖر؟ ہے، سُہ تہِ اوس بَڑٕ گرم فقیٖر۔ اچھا، اچھا۔ بَڑٕ تیز اوس۔ فنا فی اللہ اوسا؟ فنا فی اللہ اوس۔ اچھا، اچھا۔ سُہ اوس فنا فی اللہ۔ اللہ تعالیٰ کٔرِنَس گرے رحمت عطا، سانٮ۪ن امواتَن سان۔ بہرحال، یہِ چھِ زیٖٹھ دٔلیٖلہ، وَنہٕ بہٕ یہِ عشق۔ نہ، بَڑیٛاو عشق۔ پَتہٕ کُس پیوٚو تۄہہِ کَرُن بظٲہِر بیٛاکھ؟ پَتہٕ آو بہٕ رہبر اوس مےٚ اَکھ، سُہ اوس اِمامت کران، ییٚلہِ مےٚ باسیٛو تہٕ مےٚ دوٚپ، نہ، یہِ چھُنہٕ۔ اچھا، تۄہہِ آو نہٕ تَتہِ تہِ دِلٕچ برابٔدی کینٛہہ؟ نہ، نہ، کینٛہہ آے نہٕ۔ تۄہہِ وۄنۍ کَتھا اَکھ تہٕ بہٕ وَنہٕ وۄنۍ سُہ کینٛہہ، کیٛاہ ووٚن۔ مےٚ نہ، یہِ لَگہِ نہٕ کینٛہہ۔ اَصلی گژھِ آسُن بُنیاد۔ راتھ گٔے مےٚ پَتہٕ عشق، اللہ تعالیٰ ہَن کٔر پَتہٕ عنایت۔ پَتہٕ آو مُتا اَکھ۔ مُتا اَکھ آو، یہِ تہِ اوس یِہوٚے نا فنا فی اللہ آے تہٕ مگر نٮ۪ماز پانٛژھ اوس پَران، اوس ملنگ۔ تٔمِس اوس ناو اکبر شیخ، محمد اکبر شیخ، آ۔ یہِ اوس روزان سُرس یار۔ سُرس یار کَمہِ جایہِ؟ مراز احمد۔ اچھا، مراز سایڈ۔ یہِ آو قۄدرٔتی، گوٚو أمِس سۭتۍ رٲبطہٕ۔ رٲبطہٕ کیٛاہ گوٚو؟ أمۍ ووٚن، دوٚپُن، پان چھُ آمُت پٔہلِس حوالہٕ کران، بیٚیہِ تہِ کرِ کانٛہہ رٲچھ، گۄناہ گوٚو نہٕ کینٛہہ۔ تہٕ بہٕ چھُس یِتھَے پٲٹھۍ کھڑا، اوٚتام چھُس بہٕ بیٚہوان پَتھر، یہِ چھُ أکِس جایہِ۔ بیٚیہِ ہسا چھُ وٕچھان سمندر، اَتھ سمندرَس ہسا چھُنہٕ ووٗنٛت کینٛہہ۔ کیٛاہ چھُنہٕ؟ اَتھ چھُنہٕ ووٗنٛت کینٛہہ۔ بہرحال، تہٕ وۄنۍ یِم کَتھٕ اَکھ زٕ تہٕ چلو، خۄدا کَرِ سہلٕے، کینٛہہ چھُنہٕ، اگر بیٚیہِ تہِ کَرِ رٲچھ کانٛہہ، گۄناہ گوٚو نہٕ کینٛہہ۔ گوٚو اَتی نَس رٲبطہٕ أمِس سۭتۍ پَتہٕ۔ کیٛاہ ووٚن أمۍ، کیٛاہ نہٕ ووٚن، تہٕ چھُس بہٕ أتھۍ سۭتۍ۔ کوٚر پَتہٕ اللہ تعالیٰ ہَن ہُہ عنایت کُس؟ نظرِ عنایت کوٚر۔ آ، صوفی شٲعری ہُنٛد۔ تۄہہِ ؤنِو تٔمۍ کَتھ۔ اہن حظ، کَتھ حظ ؤنِو۔ تِمن سۭتۍ چھو تۄہہِ دستہِ بیعت کٔرمٕژ؟ ہے، اہن حظ، اَدٕ کیٛاہ؟ یہِ ما چھو پتہ، یہِ کَمہِ ڈیٹہٕ، یہِ کر، کَتھ سنس منٛز چھِ گٔمٕژ؟ 98 منٛز تقریٖباً۔ گوٚو 98 منٛز گوٚو تۄہہِ یِمن سۭتۍ دستہِ بیعت؟ 97 مان ژٕ، 97 منٛز تقریٖباً۔ 97، 98، آ۔ گوٚو دستہِ بیعت سپدے أتی؟ أتی، أتی۔ گوٚو تَنہٕ پٮ۪ٹھ چھُو تُہۍ تٔمسٕے پیٖر صٲبَس سۭتۍ؟ تَوَے۔ پَتہٕ گوس بہٕ منٛزٕ۔ تِم چھا جِناب؟ سُہ حظ چھُ زِندَے وُنہِ، حیات۔ گوٚو حیاتٕے چھُ۔ آ، کیٛاہ کٔدلَس اَپارِ بَسان تٔتۍ، تٔمۍ مکان وکان بنوومُت تَتہِ، پراپرٹی جان۔ اچھا، یہِ تہٕ پَتہٕ گوس بہٕ سوپور۔ أمِس سۭتۍ گوٚو تھوڑا گژھان چھُنہ، یِم چھا صٲب۔ پَتہٕ جِناب محترم گوس بہٕ پَتہٕ سوپور، یوٚت أمِس احد صٲبَس، احد صٲب سوپور۔ احد صٲب سوپور۔ آ۔ اچھا، اچھا۔ چھُس بہٕ اَتہِ بِہِتھ راتَس۔ اَتہِ کٔر مےٚ أمِس سۭتۍ، مطلب، کٲشِر پٲٹھۍ، اَصٕل پٲٹھۍ۔ اَتہِ چھِ لُکھ ژھانٛڈان، مےٚ دوٚپمَکھ، بہٕ نہ حظ کَتھ کٔرٕو تۄہہِ أمِس سۭتۍ؟ نہ، کَتھ ٲسۍ کَران، سُہ اوس کَران کَتھ تھوڑا، مگر بہٕ تہِ اوسُس أمِس وَنان، مےٚ دوٚپمَس، بہٕ چھُس نہٕ آمُت یور رۄپیَن، مےٚ چھُ آمُت شُرٮ۪ن۔ مےٚ چھُ خۄدایَن سورُے عنایت کوٚرمُت، مےٚ چھُنہٕ کانٛہہ چیٖزا پَرٕ۔ البتہ بہٕ چھُس آمُت راہِ نبی صلی اللہ علیہ وسلم۔ چھُس بہٕ اَتہِ۔ بہرحال گوٚو خوابَس منٛزٕے آو سُہ پَتہٕ۔ اَمہِ برونٛٹھ تہٕ پَتہٕ گوس بہٕ تور۔ اچھا، گۄڈٕ آو خوابَس اَندَر؟ گۄڈٕ آو خوابَس منٛز۔ اورَے آو خوابَس اَندَر؟ گۄڈٕ آو خوابَس منٛز، آ۔ اچھا۔ پَتہٕ گوس بہٕ تور اَدٕ۔ شُکُر خۄدایَس کُنَتھ، پَتہٕ پیوٚو مےٚ یہِ، آو یہِ فقیٖر کُس؟ محمد اکبر شیخ۔ اچھا، اچھا۔ یہِ آو أمِس پَتہٕ آو؟ أمِس پَتہٕ آو یہِ، اچھا، یہِ بیٛاکھ چیٖز، تُہُنٛد کلام روزُن موٗجوٗب۔ تہٕ جِناب، تہٕ شٲعری کَمہِ ٹایمہٕ آیو تۄہہِ پَتہٕ؟ مطلب کیٛاہ ہیوٗ؟ شعر یُس تۄہہِ شعر اوو۔ یہِ آو مےٚ گۄڈٕنیُکُے شعر آو، کھَن تو سیٖنَس بَن مُسلمان۔ سجدٕ کر کعبَس گۄڈٕ کر سرٛان، بَنکھَے مومِن پٲدٕ کر زان، سجدٕ کر کعبَس گۄڈٕ کر سرٛان۔ گژھ تو پیٖرَس بٲیی سیٖر، مَنہِ منٛز لَلو کَرُس تعبیٖر، آیتَن تھاوُس زُو تہٕ جان۔ سجدٕ کر کعبَس، گۄڈٕ کر سرٛان۔ سیٖر گژھی بٲیہِ دارو سر، تکبیٖر پٔری اللہ اکبر۔ اکبر۔ مٔرِتھ چھُ عاشق زندگی لبان۔ پُج سٕنٛدۍ پٲٹھۍ نم دِیو، آسٮ۪س مطلب سودا أنٛدیو۔ ترٛکھ رے توٗلی کٔری میٖزان۔ سجدٕ کر کعبس، گۄڈٕ کر سرٛان۔ خن تو سیٖنس ون مسلمان۔ ووٚن دیو ہیٚرِ بۄن کعبہٕ کتہِ چھی؟ کُس چھی امام، سجدٕ کس چھی؟ عاشق چھُ پانس پانے نمان۔ سجدٕ کر کعبس، گۄڈٕ کر سرٛان۔ نَے چھِ تَتہِ صُبح، نَے چھِ تَتہِ شام، نَے چھِ تَتہِ کُفُر، نَے اسلام۔ وۄنۍ بِل مومنیٖن یکسان زان۔ اچھا۔ نَے روزِ صوٗرت، نَے لۄکچار۔ نَے روزِ صوٗرت، نَے لۄکچار۔ ٲخٕر صوٗرت چھُ ناپایدار۔ عشقس مُشتاق بانیر غلام۔ مطلب، بہٕ چھُس بانیر کٮ۪ن غلام بنیٛاس اَتٕے۔ اچھا، اچھا۔ کوٚرمُت چھُ مےٚ دستہِ بیعت، مطلب، بہٕ چھُس ییٚتہِ، بہٕ چھُس غلامٕے یِمن ہُنٛد۔ اچھا، اچھا۔ چاہے مسکیٖن چھُ، غریٖب چھُ، أمیٖر چھُ کانٛہہ، بہٕ چھُس غلامٕے ہُنٛد نوکر۔ تَوَے چھُ مےٚ ووٚنمُت تَمہِ ساتہٕ، بانیر غلام، یہِ ہسا چھُ یِہُنٛد غلام۔ یَتھ چھُ مےٚ ناو گُلڈار، سجدٕ کر کعبس۔ مےٚ حظ آو سَمجھ۔ اچھا، یہِ اَمہِ پَتہٕ۔ بے مال، تُہۍ بوٗزِو کَتھ۔ تۄہہِ چھُو یہِ کیٛاہ غلام، غلام کٕہٕنٛدۍ غلام چھُوا تُہۍ؟ مطلب غلام گوٚو کٲنٛسہِ ہُنٛد نوکر۔ او، یہِ تُہۍ چھِو وَنان بانیار غلام۔ بانیر کٮ۪ن ہُنٛد، آ۔ بہٕ بنیٛاس یِہُنٛد نوکر، غلام۔ مےٚ ییٚتٮ۪ن خبر کُس۔ کیٛازِ مےٚ چھُ لفظ کوٚرمُت۔ نہ، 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 بے مال، بے مال۔ بیٚیہِ وَن، بب، بہٕ وَنہٕ بیٚیہِ۔ غلام چھُ معشوقس عاشق بنان۔ اہن حظ۔ غلام چھِ أسۍ تٕہٕنٛدۍ، غلام چھِ أسۍ خۄداے سٕنٛدۍ۔ خۄداے سٕنٛدۍ۔ غلام چھِ نبی سٕنٛدِ صلی اللہ علیہ وسلم۔ تہٕ نُہٕنٛدۍ چھِ أسۍ تابعدار، سخاوت وٲلۍ، سخاوت کران۔ چون وَنُن صحیح جناب۔ اچھا باب، واتو أسۍ پننِس ٹاپِکس پٮ۪ٹھ، پننہِ کتھِ پٮ۪ٹھ۔ جناب۔ جناب، یہِ صوٗفی اکھ انسان کیُتھ گژھِ آسُن تہٕ کیُتھ گژھِ یہِ ورُن؟ یہِ کمہِ چیٖزٕ سۭتۍ، کٔژو چیٖزو سۭتۍ چھُ بنان صوٗفی؟ بوز حظ کتھ۔ صوٗفی گژھِ بنُن دۄد۔ اچھا، دۄد۔ دۄد، شارٹ کتھ، لچھس کتھ چھِ اکٕے کتھ۔ اچھا۔ دۄدس زوبراوو۔ اتھ درٛاے تھٔنۍ۔ اچھا۔ مےٚ نہ چھِ ہر لگان۔ اتھ یُس تہِ چیٖزس ہیٚکو بنٲوِتھ دۄدس۔ اچھا، اچھا، اچھا۔ یہِ گژھِ دۄد بنُن۔ اچھا۔ اوم دۄد۔ شارٹ کتھ، اوم دۄد گژھِ یہِ بنُن۔ مطلب، اِنکار تہِ گژھِ نہٕ کرُن کینٛہہ۔ یہِ گژھِ نہٕ کرُن، أمِس چھُ برداشت کرُن۔ نہ، اوم عنایت چھُ بنان تیٚلہِ، ییٚلہِ یہِ برداشت انسان کرِ۔ یۄس کتھ بہٕ ونہٕ، اتھ دِیِو جواب، بہٕ بوزٕ تُہُنٛد۔ دۄد۔ یہِ واتہِ سامعیٖنن نِش۔ اہن۔ تۄہہِ حظ ووٚنوُ دۄد گژھِ بنُن۔ دۄدس تہِ چھِ واریاہ لنجہِ۔ اگر حظ اَسہِ گوٚو وٕچھ دۄد، یہِ چھُ گۄڈٕ کارُن تیٚلہِ۔ دۄد۔ چھُنہٕ حظ تیٚلہِ کارُن؟ اَصٕل۔ ییٚلہِ کاروُن، اَتہِ چھُ پٮ۪وان اَکھ چیٖز أتی، مسلہٕ چھُ سُے۔ ییٚلہِ کارُن۔ کٲرِتھ تہِ نیرُن۔ اچھا، کٲرِتھ تہِ نیرُن۔ دۄد۔ تہٕ پَتہٕ ترٛاوو زبرُن۔ پَتہٕ۔ زبرُن پَتہٕ کیٛاہ چھُس کَرُن کٲم؟ کھیوٚن۔ پَتہٕ چھُ نہ حظ کیٛازِ کھیوٚن؟ اَتھ چھُ چھونٛپ دیُن۔ اچھا، چھونٛپ دیُن۔ اَتھ چھِنہ یِوان سُہ تھٔنۍ۔ اچھا، اچھا۔ تھٔنۍ چھِ بَنان گٮ۪و۔ پَتہٕ یَتھ لاگو تہٕ تَتھ، مطلب، اَتھ چھِ واریاہ چیٖز بَنان۔ أمِس چھُ بَنان دۄد تہٕ آب۔ صوٗفی سِلسِلُک مقصد چھُ یُتُے، لفظن نٮ۪ماز چھِ أسۍ سترٕ جایہِ۔ اِنکار چھا کَران؟ نہ، نہ، نہ۔ سرٛان کَمہِ سۭتۍ کَران؟ آبہٕ سۭتۍ چھُ۔ آب۔ کھٮ۪وان کیٛاہ چھِ؟ آبٕے چھِ کھٮ۪وان۔ بلکہِ چھُ بَنیومُت بُنیاد یِہوٚے۔ آ، بے شک، آبٕے چھِ بُنیاد۔ مےٚ پیٚو حدیث مُبارک اَکھ یاد۔ اَکہِ دۄہ اوس حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ ٲسۍ پکان۔ یِم ٲسۍ پکان۔ بہرحال، یِم ٲسۍ پکان، تہٕ اَتہِ وٕچھ یِمو مجلس اکھ غٲر مُسلِم۔ غٲر مُسلِم مجلس وٕچھ، ژھوٚٹے ژٕ بَنٲیِو ژھوٚٹے پَہن۔ نہ، یہِ پَنُن پَتہٕ پانَے بہٕ۔ یِم ٲسۍ پکان تہٕ اَتہِ وٕچھُکھ، دوٚپُکھ، أسۍ ہا نعوذ باللہ، نعوذ باللہ، تیٚلہِ ہسا ہیٚکہِ ہا محمد مٲنِتھ صلی اللہ علیہ وسلم کوٚر معراج۔ ییٚلہِ سُہ ترٛٮ۪ن کَتھَن دِی جواب۔ کٔژَن کَتھَن؟ ترٛٮ۪ن کَتھَن۔ ترٛٮ۪ن کَتھَن دِی جواب۔ یِم گٔے مایوٗس۔ نعوذ باللہ گٔے مایوٗس۔ دوٚپُکھ، خبر چھا نیرا یِم کَم سوال ترٛےٚ پرٛژھن۔ دوٚپُس، تُہۍ کیٛازِ چھِو مایوٗس یا حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ؟ دوٚپُس، بہٕ چھُس مایوٗس اَمہِ غرضہٕ، ییٚمہِ ساتہٕ ہسا بہٕ پَکان اوسُس، یِتھ پٲٹھۍ ٲسۍ تِم وَنان۔ تَمے موٗجوٗب چھُس مایوٗس۔ دوٚپنَس، وۄنۍ کَرَکھ کٲم اَکھ، یہِ تِم تور نِن اَسہِ۔ اِنٹروِو کَران، تَتہِ پرٛژھان۔ تہِ کَرُکھ دعوتٕے۔ دوٚپُکھ، دعوت چھِ۔ کٔرٕکھ یِمَن دعوت۔ آے، دوٚپُکھ، بِہِو، کھیٚیِو سا گۄڈٕ۔ دوٚپُکھ، نہ، گۄڈٕ ؤنِو اَسہِ ترٛٮ۪ن کَتھَن جواب۔ دوٚپُکھ، گۄڈٕ کٔرِو تُہۍ تناوُل تہٕ اَدٕ وَنو أسۍ جواب۔ یِمو دوٚپ، نہ حظ، اَسہِ ؤنِو گۄڈٕ جواب، اَسہِ بَنہِ تسلی۔ دوٚپُکھ، کیٛاہ جواب؟ دوٚپُکھ، معراجُک دۄہ، ییٚمہِ ساتہٕ تُہۍ معراجَس ٲسِو، تۄہہِ کُس ہیوٗ وال اوسوٕ سفید رویہِ مُبارکَس پٮ۪ٹھ؟ اچھا۔ یہِ کیُتھ سوال آسہِ؟ بیٚیہِ ؤنۍ تو تُہۍ، تۄہہِ کَتھ سۭتۍ کٔرِو کلام؟ کٔژ کَتھ گٔے؟ زٕ۔ زٕ۔ بیٚیہِ ؤنۍ تو، دُنیاہَس منٛز کیٛاہ چھُو تۄہہِ ٹوٹھ؟ کُس چیٖز چھُو تۄہہِ ٹوٹھ؟ کیٛاہ چھُو ٹوٹھ؟ یارِ گار گٔے سٮ۪ٹھاہ مُنتشر۔ گژھان نا؟ اہن حظ، اہن حظ، صحیح۔ بہرحال، دوٚپنَکھ، اچھا بیٚہہ۔ دوٚپنَکھ، بہٕ وَنہٕ پانَے کینٛہہ نہٕ، مویے شریف گوٚو کھڑا۔ دوٚپمَس، "صدقت یا رسول اللہ۔" صلی اللہ علیہ وسلم۔ یہِ حظ پوٚز۔ یہِ حظ پوٚز۔ صدقت۔ تہٕ کلام کَتھ سۭتۍ کٔرِو؟ دوٚپنَکھ، اورٕ اوس آب کران کلام۔ اورٕ اوس کران آب کلام۔ آب کلام، یورٕ اوسُس بہٕ کران کلام۔ صدقت یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ یہِ حظ پوٚز۔ بہرحال تہٕ، اچھا، ٹوٹھ کیٛاہ چھُ دُنیاہَس منٛز؟ دوٚپنَکھ، حضرت خدیجہ رضی اللہ تعالیٰ عنہا۔ اَتہِ گوٚو سارنٕے پَتھ۔ ہُمۍ دوٚپ یارِ صدیقن، بیٚکۍ دوٚپ بہٕ، بیٚکۍ دوٚپ بہٕ گوٚژھ گژھُن۔ پننہِ جایہِ۔ گژھان چھُ پَتہٕ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تہِ ٲس۔ دوٚپنَکھ، تُہۍ کیٛازِ گوٚو مایوٗس؟ تۄہہِ کیٛازِ گوٚو دِلہِ مُبارک أسۍ تۄہہِ ہیوٗ؟ أمۍ چھِ مُصیٖبت تُل، أمۍ ترٛٲو بادشٲہی۔ بے شک۔ أمۍ ترٛٲو بادشٲہی، أمۍ کٔر مےٚ أکہِ، بہٕ اوسُس مطلب مال رَچھان، بہٕ اوسُس مۄہنیو لاجہِ أکہِ، بہٕ اوسُس نا نوکری کران۔ اہن حظ، تٔمِس سۭتۍ۔ تٔمۍ کوٚرُس بہٕ تسلیٖم۔ سورُے کوٚرُن فروخت، مےٚ پتہٕ درٛاے۔ کالچَس ییٚمہِ ساتہٕ آے، تیٖل اوس نہٕ ژٲنٛگِس کِہیٖنۍ۔ اَہن سا، کاہ پَتہٕ دولت بٲگرٲوٕکھ۔ مےٚ ووٚن، تیٚلہِ گوٚو صحیح، ییٚلہِ ژٕ سورُے کَرَکھ فروخت۔ دوٚپمَس، تیٚلہِ بس۔ گٔے یہِ کَتھ تہِ برابر۔ گٔے نا برابر؟ دوٚپُس، صدقت یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ، یہِ چھِ کَتھ کُتھ پٮ۪ٹھ چَلان؟ مطلب، آبَس پٮ۪ٹھ۔ کَتھ چھِ آبٕچ۔ یِتھَے پٲٹھۍ گژھِ یہِ آب تہٕ دۄد بَنُن۔ کُس؟ صوفی سلسلُک یُس آسہِ، یہِ گژھِ آب تہٕ دۄد بَنُن۔ أمِس اگر حسد اوس کٲنٛسہِ سۭتۍ، مطلب، تُلُن قلم، چھُنا تُلان قلم؟ بہٕ چھُس کران شُکُر خۄدایَس کُن، بہٕ تھوٚونَس اَن پَڑھ۔ زٕ چیٖز سورُے چھُ مےٚ اللہ تعالیٰ عنایت تۄہہِ چھُو نہٕ کوٚرمُت۔ پانہٕ پوٚرمُت کِہیٖنۍ؟ نہ حظ، بہٕ چھُس نہٕ اَکہِ دۄہ، مےٚ چھُنہٕ ناو تَگان لیکھُن۔ اچھا، یُس تۄہہِ یہِ غزل چھُو یِوان حضرت؟ یہِ اوس مےٚ روزان یاد واریاہَس کالَس، پَتہٕ اوسُس لیکھناوان۔ اچھا، اچھا، اچھا۔ بہٕ اوسُس بَڑِ دۄیہِ ریٚتہِ، ترٛیٚیہِ ریٚتہِ، ژورِ ریٚتہِ۔ یاد کیٛاہ اوس؟ تُہۍ ٲسوا ٹایپ وایپ تھاوان تَمہِ وِزِ؟ سُہ گوٚو پَتہٕ، توٚتام اوس نہٕ مےٚ ٹایپ وایپ کِہیٖنۍ گۄڈٕ، پَتہٕ گوٚو ٹایپ۔ یُس مےٚ یاد آو، اوس اللہ تعالیٰ ہَن۔ کۭتِس ٹایمَس آسیو تۄہہِ پَتہٕ یاد؟ بہٕ اوسُس تھاوان، مےٚ چھُ وٕنکیٚنَس أڑۍ غزل۔ بے ادبی معاف، یَنہٕ تُہۍ یَتھ صوٗفیتَس منٛز وٲتۍ، اَمہِ وِزِ کُس کیفیتا چھو تۄہہِ باسان، ییٚمہِ وِزِ یہِ غزل اورٕ چھِ یِوان؟ آ، یہِ چھِ کَتھ، یہِ چھِ اورٕ کَتھ۔ ییٚتہِ چھِ عام وَنان شٲعرَن پرٛژھان۔ مےٚ وٕچھ واریاہ پھِرِ اِنٹروِو برونٛٹھ تہِ تہٕ آز تہِ۔ بہٕ اوسُس گژھان بے خۄد۔ چھُنہ وَنان؟ نہ، نہ۔ یہ جھوٹ بولتا ہے۔ اچھا۔ یہ جھوٹ بولتا ہے۔ صحیح بات ہے۔ یہ جھوٹ بولتا ہے، میں نہیں مانتا۔ شاعری چھِ ژورِ قٕسمہٕ۔ اَکھ چھُ گۄڈٕنیتھٕے از قۄدرت یُن، کھسہِ اورَے۔ مقصد چھِ أسۍ کھٮ۪مو کانٛہہ تہِ چیٖز۔ ییٚتہِ چھِ کھٮ۪وان گنٛڈٕ یا رُہُن، اَمیُک مُشُک چھُنہ کھسان الگ اورٕ۔ الگ حظ، صحیح۔ یُس تہِ چیٖزا کھٮ۪مو، اَصٕل نعمت کھٮ۪مو، مُشُک کھسہِ اورٕ۔ اَصٕل، بے شک۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ یہِ آیات پَران چھُ، بہٕ دِمہٕ ژھوٚٹ مِثال۔ آیات پَران چھُ، یِہوٚے آیات چھِ أمِس یَتٮ۪تھ۔ یِہوٚے چھُ أتھۍ وَسان یہِ قطرٕ۔ اچھا۔ کوٚت؟ بۄن۔ بۄن۔ یِہوٚے چھُ اورٕ کھسان پَتہٕ واپَس۔ اچھا، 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 اچھا۔ قطرس منٛز ژاکھ سمندرے، ولہٕ ہو کرے، ولہٕ ہو کرے۔ دۄن عالمن ہٕنٛدۍ رہبرے، ولہٕ ہو کرے، ولہٕ ہو کرے۔ پھُلیا لٔجی پوشن، مُشکدار رنٛگ روٚٹ گۄلابن۔ کینٛہہ آیہِ پھُلِتھ، کینٛہہ گٔے برے۔ ولہٕ ہو کرے، ولہٕ ہو کرے۔ پھُلیا لٔجی باغس، آگس تٔتھی، آ، پھُلیا لٔجی باغس، آگس تٔتھی زاگس۔ پمپوش پھُلِتھ آو منسرے۔ ولہٕ ہو کرے۔ ولہٕ ہو کرے، ولہٕ ہو کرے۔ پھُلیا لٔجی باغس، آ، یار آم بیوٗٹھُم منٛز ناگس۔ صدفس نِش رچھ گوہرے۔ اچھا۔ پھُلیا لٔجم باغس، یار آم بیوٗٹھُم منٛز ناگس۔ صدفس نِش نیران چھِ گوہرے۔ بے شک، بے شک۔ صدف تۄہہِ پتہ یہِ صدف کس وَنان؟ أسۍ کیٛاہ حظ زانو أسۍ؟ نہ، میندرِ چھِ۔ أسۍ کیٛاہ حظ زانو؟ اچھا۔ صدف چھِ مطلب سمندرس منٛز بتُک اکھ قٕسمہٕ اکھ، بتُک طریٖقہٕ کٲشِر پٲٹھۍ۔ پتہٕ یُس سُہ سونٛتھ آسان چھُ، یہِ روٗد پٮ۪وان، سُہ نِچ بٲرِش پٮ۪وان۔ تَتھ وَنان بیساکھ اوٚبُر۔ پَتہٕ پٮ۪وان نِچ بٲرِش، پَتہٕ چھُ أمِس چوٗنٛٹھ ہیوٚر کُنَتھ۔ أمِس وَسان یِہوٚے اَکھ قطرٕ اَتھ منٛز۔ أتھۍ چھِ بَنان پَتہٕ ہُہ گوَر لال۔ تِمَے لال، بیٚیہِ باسہِ تِمَے سمندرَس منٛز، نَتہٕ کَتہِ کھَسہِ تَتہِ؟ اَہَن حظ، بے شک۔ تَتہِ کَم کُلۍ چھِ؟ ییٚلہِ اَثرَس کُن گژھو، کینٛژھو چھُ سَر کَرُن۔ کینٛژھو چھُ دوٚپمُت، یہِ چھُ ہٲنٛگِل۔ سُہ حظ ہٲنٛگنی حظ چھِ۔ سُہ چھُ ہٲنٛگنی۔ تَتھ وَنان زٮ۪و کَڑان نٮ۪بَر چھِ۔ سُہ حظ چھِ بَنان، أسۍ پٲٹھۍ چھِ أسۍ چوٗنٛٹھ رَٹان مٕژرٲوِتھ اَمہِ ساتہٕ۔ سُہ زٮ۪و چھِ کَڑان۔ ہٲنٛگِن چھِ سُہ، مطلب، کٲشِر پٲٹھۍ۔ تَتھ چھِ وَنان تَوَے صدف۔ صدفَس نِش درٛاو گوہرے۔ تَتھ چھِ لیکھان عربی پٲٹھۍ صدف۔ مےٚ چھُنہٕ پوٚرمُت کینٛہہ تہٕ البتہ عربی پٲٹھۍ لیکھان تَتھ صدف۔ یِتھ پٲٹھۍ چھِ وَنان أسۍ کٲشِر پٲٹھۍ ہٲنٛگِن۔ اچھا۔ یِہوٚے چھِ مٕژراوان یہِ چوٗنٛٹھ، أمِس وَسان یہِ قطرٕ اَتھ منٛز۔ اچھا، اچھا۔ أمِس چھِ بَنان یہِ گوہر۔ اچھا، نَتہٕ کَتہِ، تَتہِ چھا کُلۍ؟ نہ۔ باب، بہٕ پَرٕ تہٕ پنٛنہِ کلامہٕ منٛز کینٛژھا صوٗفی کلام منٛز۔ کلہٕ والہٕ ژٕ کر پیالہٕ عطا۔ اچھا۔ کلہٕ والہٕ ژٕ کر پیالہٕ عطا۔ سُے چھُ مُدعا میون۔ عاشقس معشوق ما چھُ جُدا۔ سُے چھُ مُدعا میون۔ عرشس پٮ۪ٹھ کنہِ لیکھِتھ چھُ کیٛاہ؟ عرشس پٮ۪ٹھ کنہِ لیکھِتھ چھُ کیٛاہ؟ سُہ چھُ رہنما سون۔ تمہِ شایہِ آدم گوٚو نا رہا۔ سُے چھُ مُدعا میون۔ چھُنا؟ الف تہٕ میٖم کُنُے چھُنا؟ جبریٖلن کیٛاہ زون؟ پردٕ تٔلِتھ سرٕ تتہِ وٕچھُن نہ۔ پردٕ تٔلِتھ سرٕ تس سپُد نہ۔ پردٕ تُلِتھ سرٕ تس سپُد نہ۔ ییٚمہِ ساتہٕ نہ تِمو گوٚو سُہ پتہٕ۔ پٔکِو، پٔکِو۔ اکھٕے ونُن تاکید چھُنا، جبریٖلن ووٚن بہٕ چھُس پرٛون۔ جبریٖلن ووٚن بہٕ چھُس پرٛون۔ اچھا۔ سرٕ پٮ۪ٹھ ہلال وٕچھُن نہ، سُے چھُ مُدا میون۔ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ دوٚپمَس، ژےٚ ما چھُے وٕچھمُت کینٛہہ؟ کٔژ تام ساسہِ وٕہٕرۍ اوس کھسان سیوٚد ہلال۔ اہن حظ، بے شک۔ دوٚپمَس، آ، کھسان اوس کٔژ تام 7000 وٕہٕرۍ۔ پَتہٕ چھُ وٕچھمُت یہِ 7000 لَٹہِ۔ آز ما پَہچانان؟ دوٚپمَس، آ، بَس کوٚر یِتھ پٲٹھۍ۔ دوٚپمَس، بَس یا رسول اللہ صلی اللہ۔ تُہۍ حظ چھِو ییٚتہِ تہٕ تَتہِ۔ تُہۍ چھِو زِٹھۍ۔ آ، بَس۔ تُہۍ چھِو زِٹھۍ۔ اچھا، پٔکِو، پٔکِو۔ شریعت طریٖقت حقیٖقت چھُنا معرفت ہٮ۪تھ آو سُہ نُندٕ بون صلی اللہ علیہ وسلم۔ یہِ بانیر گُلڈار اتھ سایس تل چھُنا۔ بانیر گُلڈار اتھ سایس تل چھُنا، سُے چھُ مُدا میون۔ کلہٕ والہٕ کرتن پیالہٕ عطا، سُے چھُ مُدا میون۔ بے شک، بے شک۔ عاشقس معشوق چھِنہٕ جُدا، سُے چھُ مُدا میون۔ اچھا، گُل بب، تۄہہِ ووٚنوُ اَصٕل کلام، واریاہ اَصٕل۔ یہِ چھُو تۄہہِ پننُے وارٕ کارٕ۔ یُس تۄہہِ یہِ ووٚنوُ شریعت طریٖقت، حقیٖقت تہٕ معرفت، اَتھ پٮ۪ٹھ ترٛٲیتو تھوڑا روشنی۔ شریعت آو گۄڈٕ، شریعت چھُ قرآن۔ اچھا۔ شریعت چھُ قرآن۔ طریٖقت ہوو ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلم۔ کیٛاہ؟ پتہٕ چھُ معرفت، مطلب چھُ معرفت۔ مطلب حقیٖقت گوٚو حق پرزناوُن، اصل تہٕ فرق۔ یہِ آیہِ اِنسانَس پہچان، مسلہٕ گوٚو حل۔ اچھا۔ پتہٕ گوٚو اَدٕ معرفت۔ یہِ معرفت کیٛاہ حظ چھُ گۄڈٕ؟ معرفت چھُ کلام۔ کلام۔ کلامِ خدا، کلامِ رسولِ خدا صلی اللہ علیہ وسلم۔ یُس یہِ رہبر ونان چھُس یہِ کلام، أتھۍ چھِ ونان پتہٕ معرفت۔ یِہوٚے چھُ لل ونان۔ تۄہہِ نا ہُتھ عٲدِل ووٚنمُت۔ اچھا، گوٚو یۄس یہِ معرفت چھُ، یہِ چھا طٲلبَس تہٕ پیٖرَس اَندَر آسان تہٕ؟ اَدٕ کیٛاہ؟ نہ حظ؟ یِتھ پٲٹھۍ ماجہِ بَچہِ چھُ آسان، أمِس چھُنہ آسان دِوان یہِ دۄد یَتھ بَبہِ۔ پَتہٕ چھِ آسان دوٗر کُنہِ جایہِ۔ پَتہٕ چھِ أمِس دَپان، مےٚ کیٛاہ، أمِس بَچَس لٔجمٕژ بۄچھِ۔ یہِ کِتھ پٲٹھۍ لوٚگ أمِس پَتہ؟ أمِس وۄتھان سٕسراے یَتھ دۄدَس۔ بَچَس لَگان ہُتہِ بۄچھِ، أمِس لَگان سٕسراے یَتھ دۄدَس۔ یِتھَے پٲٹھۍ گژھِ آسُن پیٖر طٲلب۔ یہِ پیٖر کَتھ گژھِ قۄربان؟ یہِ اگر پیٖر چھُ یا طٲلب چھُ، یہِ طٲلب کَتھ گژھِ قۄربان گژھُن؟ حقَس، جٲیزَس۔ ییٚلہِ نہ أمِس سَرٕ گژھِ کَتھ۔ سَرٕ گٔژھِتھ کَتھ۔ بیٚیہِ وَن، یہِ کیُتھ گژھِ یہِ طٲلب آسُن، طلبدار، أمِس منٛز کۭژاہ طلب گژھِ آسٕنۍ، یُتھ یہِ پَتہٕ پیٖرَس سۭتۍ، پیٖرَس گژھِ نہٕ دھوکہٕ تارُن، یا پیٖر گژھِ نہٕ أمِس دھوکہٕ تارُن۔ تہِ تہِ چھُ بَنان، تہِ تہِ چھُ پیٖر طٲلب وٕنکیٚس۔ وٕنکیٚس چھُ گژھان، تہِ تہِ بَنان، چھُ تہِ بَنان۔ ییٚمۍ پیٖرَس دیُت دھوکہٕ، تٔمۍ کَس دیُت دھوکہٕ؟ یہِ چھُ پَیی کَس دیُتُن۔ بَس، شارٹ کَتھٕے۔ سُہ کیٛاہ ژھانٛڈِ پَتہٕ؟ تہٕ وۄنۍ زَن آسہِ پیٖرٕے دھوکہٕ باز أمِس طٲلبَس بِچارَس۔ ہُمِس کَرِ نہٕ خۄداے بنٛد کینٛہہ، ہُمِس خۄداے کَران عطا۔ اچھا باب، اَسہِ تھٲیتو یَتھ پٮ۪ٹھ روشنی رژھا اَکھ۔ بُنیادِ آدمَس پٮ۪ٹھ۔ مطلب کیٛاہ؟ بُنیادِ آدمَس پٮ۪ٹھ تھٲیتو روشنی کینٛہہ۔ بُنیادِ آدم؟ بُنیادِ آدمَس پٮ۪ٹھ۔ کَتہِ آو وٕچھِ کٔمۍ دِژٕس تَن؟ کَتہِ آو وٕچھِ کٔمۍ دِژٕس تَن؟ ہا فقیٖر دورو پیغام۔ اچھا۔ کَتھ چھے مۄختصر، وارٕ تھاو زوٚن۔ ہا فقیٖر دورو پیغام۔ کَتہِ آو عشق، کٔمۍ دِژٕس تَن؟ ہا فقیٖر دورو پیغام۔ نَکس آب آبَس، نار گوٚو نارَس، وۄنۍ وَن کَس۔ واوَس واو رَلیٛاو۔ واوَس واو رَلیٛاو، سورُے آو از در غٲب۔ نیمَن دۄن منٛز ہاے پَرزٕناو، سورُے آو از در غٲب۔ اچھا باب، وارٕ کارٕ بہتریٖن کلام۔ تۄہہِ ووٚنوُ ناسوٗت وۄنۍ۔ یہِ ناسوٗت کَتھ حظ پیوٚو ناو باب؟ ناسوٗت۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن، تَتہِ اوس نہٕ کِہیٖنۍ۔ اچھا۔ پَتہٕ آو بارسَس مطلب۔ پَتہٕ حضرت، اَنا پَتہٕ ترٛےٚ بَنے یِم۔ تَتہِ چھُ زیوٗٹھ مسلہٕ تہٕ نہ، بَنے شارٹنٕے پَتہٕ، منٛز، شارٹنٕے منٛز ؤنِو۔ بَنے پَتہٕ ترٛےٚ تَتہِ۔ اچھا۔ حضرت جبریٖل أمیٖن تام۔ پَتہٕ کوٚر حضرت جبریٖلَن تہِ بیان۔ مطلب کیٛاہ آو، کیٛاہ بَنیو، سورُے کوٚر تٔمۍ بیان۔ اچھا۔ پَتہٕ آو، پَتہٕ بَنووُن آدم۔ اچھا۔ مَلکَن ووٚن، بہٕ ہسا بَناوَن آدم۔ دوٚپُس، یہِ کَرِ فِتنہٕ۔ دوٚپُس، تۄہہِ کیٛاہ چھُو مےٚ بَناوُن؟ یہِ چھُ مےٚ أکِس بٲتَس منٛز ووٚنمُت، ژےٚ اَکھ بٲتھ۔ پَتہٕ ییٚمہِ ساتہٕ سُہ بَنووُکھ، بَنووُن نا، ہُم ٲسۍ لوٗران۔ عزازیٖل اوس، تَس اوس ناو بِذٲتی عزیٖز، پَتہٕ پیوٚس ناو عزازیٖل۔ سُہ چھُ مےٚ بٲتَس منٛز ووٚنمُت، تٔمِس کیٛازِ پیوٚو ناو عزازیٖل۔ تہٕ کیٛازِ یہِ چھُ آسان واریاہ کینٛہہ مٔنٛزلہٕ کَڑُن۔ کیٛاہ چھُ آسان؟ اَہَن حظ، سُہ لوٚدُکھ تہٕ لوٗرُکھ، لوٚدُکھ تہٕ لوٗرُکھ۔ پَتہٕ لاسٹَس بَنیو۔ خاک سۭتۍ پاک کَتہِ سَپدی تَن، رَٹھ درمن ذِکرِ اللہ۔ صوٗرت پَزناوات سیٖرتَن، رَٹھ درمن ذِکرِ اللہ۔ حضرت آدم لوٚدُے ذاتن، مِلوَن کٔرنَس ژۄن چیٖزن۔ ملک کَژھن ٲسۍ سجدٕ دِوان، رَٹھ درمن ذِکرِ اللہ۔ آدم چھُ آدمٕے تور مہ سَن۔ آدم چھُ آدمٕے، تور مہ سَن۔ پننِس پانس ووٚن، دیُت ژٕ بۄن۔ ژٕ کتہِ اکھ کتھ چھُکھ بنان، رٹھ درمن ذِکرِ اللہ۔ نوح سُنٛد ناو چھے، نوح سُنٛد ناو چھے مولِتھ ناو۔ نوح سُنٛد ناو چھے مولِتھ ناو، حضرت محمدس منٛز صلی اللہ پگاہ یہِ گرٛاو۔ آمہِ پنہٕ سۭتۍ نوح ناوِ لام۔ رٹھ درمن ذِکرِ اللہ۔ نوح سُنٛد ناو چھے پکان برہوا۔ نوح سٕنٛز ناوِ منٛز چھے زٲژ واریاہ۔ لمان کُس چھُس، کٔمۍ روٚٹنس نام؟ رٹھ درمن ذِکرِ اللہ۔ تہٕ بانیر گُلڈار زٲجار ممان۔ حضرت نوحن کوٚر بد دعا۔ حضرت نوحن کوٚر بد دعا۔ قوم تٔمِس بُتھِ پھِر گوٚو نا۔ طاقت کتہِ اَنہٕ سُفٲرِش کرہن؟ کرے کانٛہہ سُفٲرِش نبی ٹٲٹھِس نبیَس بغٲر؟ طاقت کتہِ اَنہٕ سُفٲرِش کرہن؟ رٹھ درمن ذِکرِ اللہ۔ تہٕ بانیر گُلڈار زٲجار ممان۔ شرح نٮ۪بر ما گژھِ کتھ؟ ان پڑھ چھُکھ نا جٲہِل ماران۔ شُکریہ، شُکریہ جناب۔ اچھا، بیٚیہِ تہِ وَنہٕ بہٕ، یہِ ناسوٗت کَتھ کوٚروٕ تۄہہِ ناو؟ چھا پرٛژھ، چھا ناسوٗت کَتھ کوٚروٕ تۄہہِ ناو اَتہِ نَس؟ ناسوٗت چھُ اِنسانَس پانَس نِش۔ یہِ چھُ سورُے، یہِ صوفی شٲعری یُس چھُ، یہِ چھُ ییٚتہِ پٮ۪ٹھ یوٚتَتھ۔ گوٚو ناسوٗت کوٚر تۄہہِ جِسمَس ناو؟ تی چھُنہ؟ اچھا، ناسوٗتَس منٛز چھِ واریاہ۔ ناسوٗت چھُ مطلب، بہٕ اوسُس نہٕ گۄڈٕ کِہیٖنۍ۔ بہٕ اوسُس نہٕ کِہیٖنۍ، مطلب، نہ اوسُس اَکھ تہٕ نہ اوسُس بہٕ زٕ۔ نہٕ روزی ناسوٗت۔ نہٕ روزِ نہٕ۔ اہن حظ، آ، مےٚ ما سمجھ۔ تۄہہِ حظ کوٚروٕ جسمس ناو۔ ٹھیٖک حظ چھُ۔ یا ناسوٗت چھُ پانس اندر۔ ٹھیٖک چھُ۔ ناسوٗتس اندر تہِ چھِ واریاہ چیٖز تِم۔ ناسوٗت چھُ، لاہوٗت چھُ، اہن حظ، ملکوٗت چھُ، جبروٗت چھُ۔ جبروٗت چھُ، ہاں۔ تہٕ یِتھَے پٲٹھۍ یِم چھِ واریاہ شہر، واریاہ شہر۔ تہٕ مگر یِم چھِ ژور چیٖز۔ اگر أسۍ ناسوٗت وٕچھو، ناسوٗت ہسا کوٚر اَسہِ کُنہِ ناو، مگر یِم چھِ ژور چیٖز۔ ناسوٗتس سۭتۍ کُس چھُ بیٛاکھ؟ مےٚ چھُنہٕ وٕنکیٚس پٮ۪وان، مےٚ چھُ اَتھ پٮ۪ٹھ تہِ ووٚنمُت یہِ۔ اچھا، ملکوٗت، ملکوٗت۔ یہِ چھُ سورُے پانسٕے نِش۔ اچھا، ملکوٗت، توتہِ اِشارنٕے منٛز ہٲیِو، کَتہِ چھُ ملکوٗت؟ ملکوٗت چھُ پانسٕے نِش۔ یہِ کینٛژھا سورُے چھُ اِنسانَس چشمَن منٛز۔ کیٛاہ چھُ؟ اَتی پٮ۪ٹھ چھِ بۄن کُن، بۄن کُن، مطلب، یِم چھِ، سَتھ چھِ زٔمیٖن، سَتھ چھِ آسمان۔ اچھا۔ نَو چھِ آسمان فی الحال، عرش فرش چھُ۔ چھُنہ نَو؟ برابر۔ یہِ چھُ سورُے۔ ییٚتہِ پٮ۪ٹھ چھُ اَکھ حِساب، ییٚتہِ ٹھیٖک چھُ، ییٚتہِ پٮ۪ٹھ چھُ اَکھ حِساب، برابر، أسۍ چھِ مٲنِتھ، أسۍ چھِ مٲنِتھ۔ بہٕ چھُس دَپان، اِشارنہِ منٛز ہٲیِو ملکوٗت کَتہِ؟ ملکوٗت ژےٚ تہِ پانسٕے نِش۔ اچھا باب، بیٚیہِ فرمٲیتو تُہۍ، میٛانہِ کَتھِ آو نہٕ مےٚ جواب کِہیٖنۍ۔ تۄہہِ حظ دوٚپوُ ناسوٗت۔ چلو، تۄہہِ کوٚروُ ناسوٗت ناو جسمَس۔ چلو ٹھیٖک، یہِ چھُ فٲنی۔ یہِ چھُ فٲنی۔ ناسوٗت اوس تَتہِ، اوس تَتہِ وارٕ، تَتہِ اوس بَڑِ پَہَن وۄنۍ ییٚتہِ چھُنہ۔ تَتہِ اوس نہٕ کِہیٖنۍ۔ ہاں۔ کیٛاہ اوس؟ تَتہِ اوس نہٕ، ناسوٗت اوس وٲرانَے، لاہوٗت نوٚن کیٛاہ درٛاو؟ جبریٖل گوٚو تَتہِ حٲرانَے، زرنبہٕ دوٗرٮ۪ر زانَے۔ ٹھیٖک چھُ، کیٛاہ؟ اوٚتُے تام یِیِو تُہۍ۔ یہِ لاہوٗت کَتھ کیٛاہ ناو تیٚلہِ؟ لاہ اوس، لاہوٗت گوٚو لاہ۔ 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 اچھا، لاہ۔ لاہ معنی؟ ہاں؟ دَپان لاہ، نہ لاہ، نہ ہُہ، نہ یہِ لاہ، یہِ کیٛاہ؟ اَژَن کُس لاہ چھُ؟ یہِ لاہ کَتھ پیوٚو اَژَن ناو؟ یہِ پیوٚوا، یُس اَتھ منٛز اوٚنُکھ، تٔمِس پیوٚوا لاہ ناو؟ یا بدلہٕ کُنہِ چیٖزَس پیوٚوا لاہ ناو؟ کر سلام ہنہِ ہنہِ، ہاں۔ کر سلام ہنہِ ہنہِ، منہِ منٛز چھِ مےٚ چھُم رہبر محمدِ عربی۔ صلی اللہ علیہ۔ پر درود دم بہ دم سر سپدی، مےٚ چھُم رہبر محمدِ عربی۔ اول پٲدٕ گوٚو نوٗرے نبی، سارنٕے مرسلن سردار چھِ۔ اول پٲدٕ گوٚو نوٗرے نبی، سارنٕے سردار سُہ چھِ۔ کیٛاہ؟ مطلب چھُ سارنٕے سردار۔ اُمتُک غمخوار سرور چھِ۔ بے شک، بے شک۔ مےٚ چھُم رہبر محمدِ عربی۔ اچھا، بنیو اَتہِ۔ مےٚ چھُم رہبر، اچھا۔ شریعت، وۄنۍ ووٚتھُس مٔنٛزۍ مٔنٛزی۔ اچھا۔ شریعت سۭتۍ سپدُم سرٛان۔ شریعت سۭتۍ سپدُم سرٛان۔ طریٖقت أنٛدرَے سپدُم زان۔ لا الہ الا اللہ، لا سر مےٚ چھی۔ لا الہ الا اللہ، لا سر مےٚ چھی۔ مےٚ چھُم رہبر محمدِ عربی۔ صلی اللہ۔ ژۄن ضربن ہٕنٛز ژور تیٖر عام، جگرس مےٚ پار کٔرِتھ درٛام۔ یہِ شرہٕچ تلوار مےٚ سر ژٔٹِتھ گٔیی۔ شرہٕچ تلوار سر ژٔٹِتھ مےٚ گٔیی۔ مےٚ چھُم رہبر محمدِ عربی صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ اچھا، وۄنۍ چھُ اَتہِ ملکوٗت۔ یہِ ملکوٗت کَتہِ چھُ بسان بَو؟ پانَس منٛزٕے چھُ تہٕ کَتہِ نَس چھُ اِشارنٕے منٛز ہٲوِتھ ملکوٗت؟ کیٛاہ وَنہٕ أمِس؟ ملکوٗت چھا برہوا؟ کَتہِ چھا؟ بَس یُتُے یوت۔ یہِ چھُ ہَوہَسٕے منٛز۔ اچھا، ملکوٗت چھا برہوا؟ یِم چھِنہٕ نٔنۍ۔ اچھا۔ تیٚلہِ کیٛاہ؟ تیٚلے یِمَن، ہُہ، یِمَن کُس رَٹہِ؟ اچھا، یہِ لاہوٗت کَتہِ چھُ لاہوٗت؟ لاہوٗت چھُنہ پانسٕے نِش، لا۔ لا۔ لا گوٚو، ہاں۔ لا الہ الا اللہ۔ محمد رسول صلی اللہ علیہ وسلم۔ لاسٹَس پٮ۪ٹھ ؤنۍتو جناب محترم، تۄہہِ تہِ چھا ییٚتنَس لُکھ یِوان فیض یاب تہٕ گژھان، ترٛیش توٚبرُک تُہُنٛد چلان چھُ گژھان وارٕ کارٕ؟ کَتہِ پٮ۪ٹھ چھِ لُکھ یِوان جناب؟ یُس تہِ آسہِ، یَتھ قٕسمَتَس آسہِ۔ مگر مےٚ چھُنہٕ یہِ دُکان ترٛوومُت۔ نہ، نہ۔ سُہ دُکان چھُنہٕ۔ ییٚلہِ تۄہہِ ییٚتنَس یِوان چھُ کانٛہہ پَتہٕ۔ یا ییٚلہِ تۄہہِ یَژھان یِوان چھُ کانٛہہ، تِم چھِ یِوان عقیٖدٕ سان۔ اَہَن حظ، توتہِ۔ تِمن چھُ یَژھان میلان تُہۍ۔ شُکُر، شُکُر معبوٗد۔ پونٛسہٕ وونٛسہٕ ما چھُ یِوان رَٹان یِمن؟ کَمن؟ یِمن جناب محترم۔ مےٚ چھُ طٲلبن تہِ ووٚنمُت، مےٚ گژھِ کَرُن کٲنٛسہِ چُکاو دُکاو۔ ہاں۔ مےٚ گژھِ کٲنٛسہِ اَتھٕ دارُن۔ السلام علیکُم۔ وعلیکُم السلام ورحمۃ۔ مےٚ گژھِ کٲنٛسہِ اَتھٕ دارُن۔ یہِ چھُ گۄناہ۔ دَپان یُس دی سُہ دی پننہِ۔ دَپان یُس حظ یہِ چلان کٔرِو۔ دَپان یُس اَتھٕ دارِ سُہ چھُ بیٚچھوُن۔ ییٚمِس مۄٹھ آسہِ تھٲومٕژ ؤٹِتھ سُہ چھُ أمیٖر۔ تہٕ پَتہٕ دی سخاوت تہٕ کانٛہہ سخاوتَس منٛز ترٛایہِ، پننہِ دِل تسلی موٗجوٗب دی، سُہ گٔے بدلہٕ سوال۔ اچھا باب، طٲلب کۭتیاہ حظ چھُو؟ بَڑِ پَہَن وَن، نہ حظ، بَڑِ اگر پَہَن۔ بوزو، طٲلب چھِنہٕ کٕہٕنۍ۔ اچھا۔ حِساب مُطابِق۔ اچھا، اچھا، اچھا۔ وۄنۍ چھِ زٕ ژور چھِ گٔمٕتۍ تیار، مگر بہٕ وَنہٕ شٲعری چھِم کران، مےٚ چھَنہٕ برابردی یِوان۔ اچھا، اچھا، اچھا۔ مےٚ چھَنہٕ یِوان توتہِ برابردی۔ کیٛازِ؟ اچھا، اچھا۔ مقصد چھُ، مےٚ نِش چھُ، تِم چھِ لفظ زٕ ترٛےٚ۔ اَکھ گژھِ گۄڈٕنیتھٕے کھیوٚن اِنسان وَنُن پوٚز۔ بے شک۔ القزم اللہ، یِم تہِ چھُکھ نا ووٚنمُت۔ دوٚپمَتھ، فرمومُت تَمہِ ساتہٕ۔ اہن حظ۔ میون اُمتی نہٕ، اگر سارے خوٗبی تہِ آسَس، مگر یہِ اَپُز آسہِ وَنان، میون اُمتی چھُنہٕ۔ بے شک۔ گوٚو گۄڈٕنیُکُے لفظ۔ گۄڈٕنیتھٕے گژھِ آسُن پوٚز۔ دوٚیِم گژھِ آسُن أمِس نِش اخلاق۔ ترٛیٚیِم گژھِ نہٕ آسُن أمِس نِش اِنصاف۔ گژھِ آسُن أمِس اِنصاف۔ ژوٗرِم گژھِ آسُن یہِ سخاوت کَرُن۔ چاہے اگر نہٕ چَندَس چھُ تہٕ دَنٛدَس چھُنا، زبٲنی کٔرِتھ۔ ییٖژہن پتہ آسہِ، ییٖژہن اگر یہِ واتنایہِ بیٚکِس، اللہ تعالیٰ بَرٮ۪س یوٗت نار بدنَس۔ اچھا، تُہۍ چھِو حظ ییٚتہِ کانٛہہ دۄہ مناوان؟ آ، موٚگرا کانٛہہ؟ ہردٕ۔ ہردٕ کُس دۄہ چھُ؟ ہردٕ چھِ أسۍ کران یہِ نومبرَس منٛز۔ نومبر، کٔژ نومبر چھُ آسان؟ 5 نومبر۔ یہِ چھا دۄہَس پٮ۪ٹھ آسان کِنہٕ راتَس پٮ۪ٹھ؟ راتَس پٮ۪ٹھ۔ محفِل سما آسان اَمہِ دۄہ ییٚتہِ؟ برابر حظ، دۄہَس تہِ تہٕ راتَس تہِ۔ اچھا، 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 اچھا۔ اَسہِ چھِ واریاہ۔ یہِ کُہُنٛد دۄہ چھُ؟ یہِ کُہُنٛد دۄہ چھُ تۄہہِ؟ یہِ چھُ کوٚرمُت اَسہِ پانَے۔ مُختٔلِف۔ آ۔ اچھا، اچھا، اچھا۔ یہِ چھُ مطلب اَکھ چیٖز، اَتھ پٮ۪ٹھ چھِ یِوان یِم یار دوس، بیٚیہِ چھِ مےٚ ریڈیو کشمیٖر وٲلۍ سوزان تورَے گٮ۪وَن وٲلۍ۔ اچھا، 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 اچھا۔ گوٚو تیٚلہِ آسہِ تِم دۄہلہِ سوزان؟ اَہَن حظ، تِم چھِ تورَے سوزان گٮ۪وَن وٲلۍ۔ اچھا۔ راتَس پٮ۪ٹھ۔ راتَس پٮ۪ٹھ؟ راتَس پٮ۪ٹھ، آ، راتَس پٮ۪ٹھ گٮ۪وُن۔ اچھا، راتَس پٮ۪ٹھ۔ تِمَن مےٚ کوٚرمُت لفظ راتَس پٮ۪ٹھ۔ اچھا، اچھا۔ دۄہلہِ نہٕ کینٛہہ۔ دۄہلہِ چھُ گژھان بدل کَتھ۔ اَدٕ یِم چھا دۄہلہِ سوزان واریاہ جماعت تہِ اَتھ منٛز گٮ۪ونہِ؟ ہُہ چھو تۄہہِ اَکٕے جماعت یِوان؟ اَکٕے جماعت۔ اکثر کُس چھُ گٮ۪ونہِ آسان اَتھ دۄہَس پٮ۪ٹھ؟ تہِ چھُنہٕ کینٛہہ، یُس أسۍ کران زیادٕ پَہَن چھِ آسان فاروق گنایی تہٕ۔ اچھا۔ وۄنۍ چھُ اَسہِ یِوان ییٚتہِ گُلزار حجام، ییٚتہِ بنڈپورِ کوٚرمُت اَسہِ مُقرر، تَس سۭتۍ چھِ برابردی، سُہ چھُ مطلب حساب سان گٮ۪وان۔ اچھا، یہِ وَن تہٕ گوٚو طٲلب تہِ چھُ تۄہہِ وارٕ کارٕ۔ اہن حظ، طٲلب تہِ چھُ۔ وۄنۍ چاہے پَتھ چھِ، برونٛٹھ چھِ، یِم چھِ تُہٕنٛدی۔ اہن حظ، شُکُر یِم چھِ خۄدایَس دامنَس کُن۔ تھپھ کٔرِتھ۔ شُکُر خۄدایَس یِم چھِ کُن۔ اِنشاء اللہ رحمان تارٕ تہِ تارٕ، یہِ چھِ تُہٕنٛزٕے کٲم۔ نہ، یہِ چھُ خۄداے سٕنٛز کٲم۔ سون گوٚو یِہوٚے، مان ژٕ تَس کَسا بہٕ ہم خور نام رٹنایے۔ غم چھِ یار مَرایے۔ بے شک، تارَن چھِ خۄداے سٕنٛز، مگر تارَن وول چھُ بۄنہٕ کَنہِ کانٛہہ آسان۔ اہن حظ، اَدٕ کیٛاہ۔ یِتھَے پٲٹھۍ، یِہوٚے چھِنہ کَتھ، ییٚلہِ حضرت نوحَن دوٚپ یِمَن کھٔسِو نایہِ، آ، شاباش۔ یِم یِم کھٔتۍ، تِم لٔگۍ بال، یِم نہٕ کھٔتۍ تہٕ تِم لٔگۍ نہٕ بال۔ وۄنۍ تارَن وول تہِ چھُ بۄنہٕ کَنہِ آسان کانٛژھا۔ خۄدا باب، وۄنۍ دِیِو وٕنکیٚنَس تُہۍ اَسہِ اِجازت، کیٛازِ وقت چھُ وٕنکیٚس ساتھ دِوان کینٛہہ۔ کرو دربارا۔ وٕنکیٚس گوٚو کَرُن۔ تہٕ وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا، یُس اَسہِ کَرِ نہٕ روزِ۔ اللہ تعالیٰ کٔرِنۍ یَتھ صوٗفی سلسلس کامیاب۔ آمین۔ بیٚیہِ دِنَس دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر۔ آمین۔ دۄہ کھۄتہٕ دۄہ أسۍ ہلکن لُکن اَمیُک چشکہٕ۔ آمین۔ پروردگار ژٲنِن سارنٕے اَتھ کُنَتھ، صوٗفی سلسلس کُنَتھ۔ راہِ نبیِچ وَتھ ہٲوِنَکھ پروردگار، اَصلٕچ وَتھ ہٲوِنَکھ۔ پروردگار رٔچھِن نار تہٕ مار نِش، شیطان سٕنٛدِ کارٕ نِش، بدخویو تہٕ بدرٲیو نِش، فتنہٕ تہٕ فسادٕ نِش، مرو تہٕ وٲداتن نِش۔ پروردگار رٔچھِن سحرٕ گارن نِش۔ سحرٕ گارن نِش دِیِن نجات اللہ تعالیٰ، پننہِ یٲری دیاری کٔرِتھ۔ چشمن ہُنٛد گاش تھٲیِن برابر، کۄٹھٮ۪ن ہُنٛد ہوش، دٮ۪ماغُک ہوش تھٲیِن برابر۔ اے پاک پروردگار کریم، اسلامس دِ عزت، راہِ نبیَس دِ عزت۔ پروردگار کریم، یہِ راہِ نبی تھاو صلی اللہ علیہ وسلم منتشر، یہِ تھاو تہٕ برابر ابتدا انتہا، اتھ پٮ۪ٹھ تھاو تہٕ قٲیِم تہٕ دٲیِم۔ اے پاک پروردگار کریم، مال جان تھاو تہٕ وار، آل عیال تھاو تہٕ وار۔ حقن ہمساین کر یٲری، بدن نیکن کر یٲری، تِہنٛدِ پاس اسہِ تہِ یٲری۔ لا الہ الا اللہ۔ السلام علیکم۔ چاہے۔